قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما يخشى الله من عباده العلماء. وقال النبي صلى الله عليه وسلم: من خرج في طلب العلم كان في سبيل الله حتى يرجع. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وحلما والحقني بالصالحين. آمين يا رب العالمين. اللہ سے کرے دور تو تعلیم بھی فتنہ، املاق بھی، جاگیر بھی، اولاد بھی فتنہ۔ اٹھے جو ناحق کے لیے تو شمشیر بھی فتنہ۔ شمشیر ہی کیا، نعرۂ تکبیر بھی فتنہ۔ اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، شکر و سپاس، بزرگی برتری خالق کائنات مالک ارض و سما۔ بیش بہا درود و سلام، درود و عظمت، درود و برکات بر ذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕنکیٚس یۄس یہِ مجلس منعقد چھِ سپدیمٕژ، یتھ مجلس متعلق چھُ حدیث مبارکہٕ کہِ حوالہٕ بیان کوٚرمُت رسول اکرمن صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ رویہِ زمینس پٮ۪ٹھ کُنہِ جایہِ کانٛہہ سا مجلس تِژھ منعقد چھِ گژھان، یتھ منٛز اللہ تعالیٰ سٕنٛز ذِکر یی کرنہٕ، یتھ منٛز دیٖن یی ہیٚچھناونہٕ، یتھ منٛز فرمونِ محمد رسول اللہ صلی اللہ علیہ وسلم آسہِ یِوان باونہٕ، سۄ مجلس چھِ گیراو آسان کٔرِتھ، تتھ مجلس چھِ آسان فرشتن ہُنٛد گیراو۔ اور یوں ہی تہِ اگر تتھ مجلس اندر کانٛہہ انسان یِتھے کٔنۍ تہِ گوٚو زانٛہہ، ییٚمِس نہٕ اور یِنُک کٕہٕنۍ تہِ پروگرام اوس، مگر تیٚلہِ تہِ آواز بوٗزِتھ اتھ مجلس اندر گوٚو یہِ شٲمِل، أمِس تہِ کرِ پروردگار پننِس مغفرتس اندر جاے۔ یہِ چھُ علم، یہِ مجلس چھِ علمی مجلس۔ ییٚتہِ چھِ وٕنکیٚس میانہِ کھۄتہٕ زیادٕ زانن وٲلۍ علماء کرام تہِ چھِ بِہِتھ، طالبات تہِ آسن بِہِتھ تہٕ طلباء تہِ چھِ بِہِتھ۔ مگر علم حٲصِل کرُن، یہِ چھُ فرض کوٚرمُت بیان رسول اکرمن صلی اللہ علیہ وسلم۔ جمعیت اہل حدیث جموں کشمیر اول پٮ۪ٹھے چھِ امہِ چیٖزٕچ روٗزمٕژ ہمیشہِ تگدو تہٕ کوٗشِش کران زِ یُس یہِ سون عوام، یُس یہِ سون مستقبل، یُس یِم سٲنۍ نونِحال، یِم گٔژھۍ علمِ حدیث سۭتۍ، علمِ قرآن سۭتۍ، یِم گٔژھۍ شرعی علمہِ سۭتۍ لیس گژھٕنۍ۔ کیازِ یِہوٚے چھُ سُہ بوٚڑ سبب یُس انسانن انہِ گٹہِ منٛز کڑِ، اندھیرے منٛز کڑِ تہٕ روشنی کُن نِیَس۔ کیازِ تاریخ چھِ گواہ، تاریخ چھِ گواہ۔ اللہ تعالیٰ ہن کوٚر اکی لفظہٕ سۭتۍ معاشرٕ کٮ۪ن تِمن تمام بُرٲیَن ہُنٛد اختتام۔ از برونٛٹھ 1400 ؤری ییٚلہِ عربٕچ تاریخ چھِ یِوان پرنہٕ، ییٚلہِ سیرتس مطالعہ چھُ یِوان کرنہٕ، تتہِ آیہِ یِم چیٖز لبنہٕ زِ انسان اوس جہلتس اندر اتھ حدس تام ڈُبیومُت زِ اگر کٲنٛسہِ ہٕنٛز کانٛہہ اوٗنٹِنۍ اکہِ لٹہِ تہِ کُنہِ کھہس اندر گٔیاے، نتیجتاً اندر اوس سُہ قبیلہٕ یِوان، امہِ پتہٕ ٲسۍ أمِس اوٗنٹنہِ تھن تام ژٹان۔ اور اتھ پٮ۪ٹھ اوس جنگ، اتھ پٮ۪ٹھ اوس جدال، اتھ پٮ۪ٹھ اوس قتال، اتھ پٮ۪ٹھ ٲسۍ پانہٕ ؤنۍ برادری اندر، دۄن قبیلن اندر انتشار اتھ حدس تام گژھان۔ یہِ اوس ؤری وادن یہِ لڑٲے روزان جٲری۔ امہِ بغٲر یِم معاشرس اندر بٔڑۍ بٔڑۍ گۄناہ ٲسۍ، یِم معاشرس اندر بجہِ بجہِ بُرایی ٲس، ییٚلہِ أسۍ آز چھِ پننِس معاشرس نظر تراوان، ییٚلہِ أسۍ آز چھِ پننِس سماجس، پننِس معاشرس نظر کران، مےٚ باسان وٕنکیٚس تہِ چھِ برابر تِم فتنہٕ، تِم بُرٲیی، تِم کامہِ بارسس یِوان، یِم آز برونٛٹھ 1400 ؤری ٲس نشاندہی کٔرمٕژ سیرت مبارکس اندر مورخینو یا سیرت نگارو یا تاریخ لیکھن والیو۔ یہِ عربٕچ حالت ٲس۔ کیازِ آز تہِ چھُ یِوان تی سٲنِس معاشرس اندر لبنہٕ۔ مگر اسلامن دیُت امہِ خٲطرٕ اکہِ لفظُک پروگرام، یُس غارِ حراہس اندر آو اللہ تعالیٰ سٕنٛدِ طرفہٕ جبریل امین، یُس گۄڈنیُک لفظ درٛاو تمہِ منٛز، تمہِ منٛز درٛاو اقرا۔ نہ کوٚر اللہ تعالیٰ ہن کُنہِ گۄناہس متعلق کانٛہہ قانون نٲزِل، نہ کُنہِ بُرٲیی متعلق کانٛہہ نٲزِل، نہ صلہ یا رشتہٕ ژٹنس پٮ۪ٹھ کانٛہہ آیت نٲزِل، بلکہ سارنٕے بُرٲیَن ہُنٛد، سارنٕے معاشرس اندر یِم زن یچھ کامہِ آسہٕ گژھان، تِمن متعلق کوٚر اکی لفظہٕ سۭتۍ پروردگارن گۄڈنیُک لفظ اقرا، یعنی پٔرِو۔ پٔرِو۔ یہِ چھُ اُمتس تہِ تعلیٖم زِ تۄہہِ چھُ لٲزمِ ملزوٗم پرُن۔ اگر پرُن کیٛاہ چھُ، ترٛاوُن کیٛاہ چھُ، وۄتراوُن کیٛاہ چھُ؟ پرُن چھُ تی، یہِ نٲزِل کوٚر ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اگر واقعی چھُ اکھ انسان وٕنکیٚس پنُن پان یِمن حالاتن اندر لبان زِ أمۍ سُنٛد ذہن، أمۍ سُنٛد دِل چھُنہٕ وٕنکیٚس معاشرٕ کہِ حوالہٕ مطمئن لبنہٕ، اگر اتھ چھُ خٲلی سبب اکُے چیٖز، یہِ چھُ پننِس وراثتس نِش دوٗر۔ أمِس یۄس وراثت ہٮ۪تھ آیاو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ روٗد تَمہِ نِش پتھ۔ اور اَوَے چھِ جمعیت اہل حدیث جموں کشمیر، یہِ تۄہہِ وٕنۍ اوسوٕ ونان، پرنسپل دعوت المعلمین، یہِ اوس دپان جمعیت اہل حدیث جموں کشمیرٕچ چھِ یِہوٚے روٗزمٕژ اولہٕ پٮ۪ٹھ تقدم۔ أسۍ چھِ پرٛٮ۪تھ جایہِ اندر، پرٛٮ۪تھ مقامس، پرٛٮ۪تھ کُنہِ گامس اندر امہِ چیٖزٕچ تشریح یژھان کرٕنۍ۔ اوے چھُ یِمن ادارن ہُنٛد وجوٗد اور علماء کرامن ہٕنٛز خدمات، یِم زن اسہِ چھِ اللہ تعالیٰ ہن سوٗزمٕتۍ۔ اللہ تعالیٰ کٔرِنۍ یِمن یِہنٛدِس علمس تہِ برکت، یِہنٛدِ عمرِ تہِ برکت۔ مگر وٕنکیٚس سانہِ خٲطرٕ چھِ بحیثیت اکھ لمحہ فکر زِ سون معاشرٕ کٕمن حالاتن اندر چھُ گُزران، سٲنِس معاشرس اندر کٕم معاملات چھِ وٕنکیٚس، اور یِمن سارنٕے چیٖزن ہُنٛد تدورُک چھُ اکُے چیٖز، سُہ گوٚو یِہوٚے علم۔ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے باین، یا تۄہہِ منٛز آسن مےٚ عمرِ واریاہ کم لۄکٕٹۍ تہِ، یِم مےٚ اولادس برابر آسن۔ بہٕ کرٕ تۄہہِ سارنٕے گُزٲرِش، کیازِ تیٚلہِ گوٚژھ نہٕ سُہ واقعہ یُس اوترٕ نوگامس اندر آو، سُہ گوٚژھ نہٕ واقعہ رونما گژھُن کینٛہہ۔ سُہ گوٚژھ نہٕ سوشل میڈیاہس پٮ۪ٹھ یُن اکھ نوجوان پننِس مٲلِس ماجہِ پنُن بُٹہٕ کھور نٮ۪بر کٔڑِتھ، پتہٕ تمہِ انداز پیش یُن۔ یہِ چھِ معاشرس اندر کمہِ چیٖزٕچ فقدان؟ فقط علم۔ کیازِ أمۍ مٲلۍ ماجہِ آسی نہٕ تمہِ خٲطرٕ سۄ تگ و دو کٔرمٕژ۔ أمۍ مٲلۍ ماجہِ آسی نہٕ أمِس لۄکچارس اندر سۄ تربیتٕے دِژمٕژ۔ کیازِ فرموو رسول اکرمن صلی اللہ علیہ وسلم، فرمووُکھ، "ما من مولود الا یولد علی الفطرہ"۔ کٕہٕنۍ چھُنہٕ تۄہہِ منٛز یُس نہٕ زاو فطرتس پٮ۪ٹھ۔ اگر فابواہ، یہِ چھُ مول موج، یہودانہ، یُس أمِس یہوٗدۍ بنایہِ، ونصرانہ، نتہٕ بنایس نصرٲنۍ، او یمجسانہ، نتہٕ بنایس آتش پرست۔ گوٚو، مٲلِس ماجہِ چھِ اَمہِ خٲطرٕ لٲزمہِ ملزوٗم فِکِر کَرٕنۍ۔ مٲلِس ماجہِ چھِ اَمہِ خٲطرٕ لٲزِم ملزوٗم کمر بستہٕ گژھُن زِ میون اولاد کتٮ۪ن چھُ دۄہ گُزاران، میون اولاد کٕمن سۭتۍ چھُ وۄتھان، میون اولاد کٕمن سۭتۍ چھُ بیہان، أمِس چھا سۄ تربیت میلان، ییٚمہِ تربیتُک بہٕ مُکلف چھُس ٹھہرومُت کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ بیٚیہِ رسول اکرمن صلی اللہ علیہ وسلم۔ یِہوٚے چھُ ییٚمہِ سٹیجُک پروگرام، یِہوٚے چھُ ییٚمہِ ادارُک اصل مقصد زِ أسۍ گژھو پننِس معاشرس اندر پننٮ۪ن باین، پننٮ۪ن بیٚنٮ۪ن، پننٮ۪ن یارن، پننٮ۪ن دوستن تتھ دیٖنس کُن دعوت دِنۍ، یُس دیٖن ہیوٚت آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أسۍ گژھو پننِس تمام یِم ییٚتٮ۪ن والدین آسن، تِمن تام تہِ چھِ میٲنۍ گُزٲرِش، یِم ییٚتٮ۪ن بٲے آسن، تِمن تام تہِ چھِ میٲنۍ گُزٲرِش، یِم ییٚتٮ۪ن اولاد کِس صوٗرتس اندر آسن، تِمن تہِ چھِ میٲنۍ گُزٲرِش، تِم کرن پننہِ طور پننِس پننِس جایہِ، پننِس پننِس محلس اندر، پننِس پننِس مقامس اندر، پننِس پننِس گامس اندر امہِ چیٖزٕچ تشریح زِ اَسہِ چھُ اکھ ادارٕ کھوٗلمُت، یُس ادارٕ پٔتِم 20 ؤری ہٮ۪تھ اللہ تعالیٰ ہن چھِ یتھ کامیٲبی دۄہ کھۄتہٕ دۄہ دِژمٕژ۔ کیازِ یہِ چھُ سُہ کٲم، یہِ چھِ سۄ چیٖز أسۍ برونٛٹھ پکناوان، یُس وراثت ترٛوو رسول اکرمن صلی اللہ علیہ وسلمن۔ اور بہٕ چھُس تۄہہِ نِش اُمید کران یی زِ تُہۍ کٔرِو پنٕنۍ یِم زن گام چھِ، یِم زن پنٕنۍ علاقہٕ چھِ، امہِ چیٖزٕ نِش دِیِو تُہۍ تِمن، امیُک تعارُف دِیِو تُہۍ تِمن۔ ہے، اَسہِ ہسا چھُ ادارٕ پکان، ییٚتہِ أسۍ ہیٚچھان چھِ قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ تھٲیِن تُہُنٛد سَمُن ییٚتٮ۪ن قبوٗل۔ پروردگار دِیِن تُہٕنٛدِس علمس اندر تہِ برکت۔ پروردگار سوٗزِن اَسہِ سارنٕے ہدایتس پٮ۪ٹھ تھٲیِن۔ رب کٔرِن سون ییٚتٮ۪ن سَمُن پننہِ دربار قبوٗل۔ وآخر دعوانا أن الحمد لله رب العالمين.